بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو۔ آج کا ہمارا موضوع ہے بچہ اور جگنو۔ گوٚبریو، اَسہِ لیکھۍ اَمِکۍ سوالات تہِ۔ آز چھِ اَسہِ اَمیُک سوال نمبر پٲنٛژِم کَرُن۔ گۄڈٕ وَنو أسۍ ژوٗرِم سوال، بچہ اور جگنو نظم کو ڈرامے کی شکل دی گئی، استاد کی مدد سے اسٹیج پر گنگنائے۔ سوال نمبر 5، مثال دے کر نئے الفاظ بنائیں اور ان کے معنی لکھیں۔ مثال، چمک، پلزدار۔ پَتہٕ چھِ أسۍ لیکھان یِہوٚے یِم جایَن یِمَن ڈَبَن منٛز وٕچھِو تُہۍ، یہِ چھُ اَکھ اورَے اَسہِ دِتھ، لیوٚکھ اَسہِ چمکدار یِکوَٹَے، پَتہٕ چھِ اَسہِ چمک رکھنے والا۔ یِتھَے کٔنۍ چھِ أسۍ گوٚبریو، یہِ چھِ مالدار، یہِ مالدار چھِ أسۍ یِم جایہِ یِکوَٹَے لیکھُن، یَتھ چھِنہٕ أسۍ پٕلَس یِم ہٹاوٕنۍ، is equal to ٹَن، یِم جایہِ چھِ لیکھُن اَسہِ سیوٚدُے مالدار۔ پَتہٕ چھِ یِم جایہِ لیکھُن مال رکھنے والا۔ شاندار گوٚو، یِم جایہِ لیکھُن سیوٚدُے شاندار یا شان و شوکت، شان و شوکت، یا أسۍ ہٮ۪کو اَتھ لیکھِتھ شان رکھنے والا تہِ۔ یہِ چھِ پَتہٕ پَنٕنۍ مرضی، أسۍ شان و شوکت لیکھوسا، شان رکھنے والا لیکھوا۔ پھلدار گوٚو پھلدار، گوٚو یِم جایَن پھل پٕلَس دار، یہِ پھلدار لیکھو أسۍ یِم جایَن۔ پھل رکھنے والا۔ یِتھَے کٔنۍ گوٚو جاندار، یہِ جاندار لیوٚکھ اَسہِ یِم جایَن جان رکھنے والا۔ نوٹ بُک پر لکھیں، دَپان یہِ لیکھِو سا تُہۍ پنٛنہِ کاپی پٮ۪ٹھ، نوٹ بُک پٮ۪ٹھ، یہِ چھُ یِتھَے کٔنۍ گوٚبریو لیکھُن۔ ایک تھا بچہ، اس نے ایک جگنو پکڑ لیا۔ جگنو بولا، مجھے آزاد کر۔ بچے نے کہا، میں نہیں چھوڑوں گا، مجھے دیکھنے دے کہ تم میں یہ چمک کہاں سے آئی۔ جگنو بولا، نادان، یہ اللہ کی کاریگری ہے، میں ایک ذرہ ہوں، اللہ نے مجھے چمک دی، مجھے برباد مت کر، اچھے انسانوں کی طرح سلوک کر اور مجھے چھوڑ دے۔ بچے نے یہ جگنو کو آزاد کر دیا۔ گوٚو ایک تھا بچہ، یہِ اوس اَکھ بَچہٕ، یہِ وٕچھ پوٗرٕ اَسہِ لیسنہِ منٛز تہِ، اس نے ایک جگنو پکڑ لیا۔ دَپان أمۍ بَچَن ہسا روٚٹ جگنو۔ جگنو بولا، مجھے آزاد کر۔ أمۍ ییٚلہِ یہِ ٹوپہِ منٛز پنٛنہِ بوٚر یہِ تھوٚوُن ژوٗرِ، دوٚپنَس، مجھے آزاد کر۔ دوٚپنَس، مےٚ ترٛاو ژٕ یَلہٕ۔ بچے نے کہا، ووٚننَس بَچَن، میں نہیں چھوڑوں گا، بہٕ ترٛاوَتھ نہٕ ژٕ یہِ ہرگِز یَلہٕ۔ مجھے دیکھنے دے کہ تم میں یہ چمک کہاں سے آئی۔ مےٚ ہاو ژٕ گۄڈٕ تہِ، ژےٚ کِتھ کٔنۍ چھےٚ یہِ چمک یِوان؟ ییٚلہِ سُہ وَنان اوس أمِس، بہٕ وٕچھے چٲنۍ یہِ چمک دۄہلی۔ جگنو بولا، نادان، دوٚپنَس، جگنو ووٚننَس، دوٚپنَس، ژٕ چھُکھ نادان، یہ اللہ کی کاریگری ہے۔ دوٚپنَس، یہِ چھِ رۄب سٕنٛزٕے کاریگری، یہِ چھُ رۄبنٕے مےٚ چھُ یہِ دیُتمُت۔ میں ایک ذرہ ہوں، بہٕ ہسا چھُس لۄکُٹ اَکھ کیوٚم، بہٕ چھُس نہٕ کِہیٖنۍ۔ اللہ نے مجھے چمک دی، مےٚ دیُت رۄب العالمیٖنَے یہِ چمک۔ مجھے برباد مت کر، مےٚ مہٕ کر ژٕ برباد کینٛہہ۔ اچھے انسانوں کی طرح سلوک کر، ژٕ آس اَصٕل اِنسان، یِم چھِ، پَتہٕ ژٕ کر تِمَن ہُنٛد سلوٗک۔ اور مجھے چھوڑ دے، مےٚ ترٛاو ژٕ یَلہٕ۔ بچے نے جگنو کو آزاد کر، ییٚلہِ أمۍ أمِس یہِ ووٚن لاسٹَس پٮ۪ٹھ ترٛووُن یَلہٕ، کوٚر أمۍ یہِ آزاد۔ گوٚو أتھۍ سۭتۍ گٔے أسۍ لیسن یہِ اینڈ تہٕ مۄکلیو، بِہِو رۄبَس حوالہٕ۔